اسلامُ علیکُم دوستو، اُمید چھِ زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ أزکِس یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ، یُس زَن ویٖڈیو اوس گوٚمُت وایرَل حال حالٕے، یَتھ منٛز زَن اَکھ لٔڑکی ییٚمِس زَن ناو چھُ میٖر یِہانا، سۄ چھِ وَنان زِ خانٛدرٕ پَتہٕ ہیٚکہِ اَکھ لٔڑکی بوے فرٛٮ۪نٛڈ تھٲیِتھ، تٔمِس چھِ آسان 100% فرٛیٖڈَم۔ تہٕ تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کَتھ۔ وہ لڑکی انگیجمنٹ بھی ٹھکرا سکتی ہے، شادی کر کے ڈیورس بھی کر سکتی ہے، شادی کر کے ہسبینڈ کے ساتھ بوائے فرینڈ بھی رکھ سکتی ہے، وہ اس کی لائف ہے، شی ہیز اے رائٹ ٹو چوز۔ یو کین جج ہر اف یو وانٹ، اوکے، یو کین، آئی ایم سٹل سیئنگ یو کین جج ہر اف یو وانٹ۔ ویڈیو وچھو تو ایت ما وچھو تو کیا چھ اتھ ویڈیو اس منز ونا، می نش کیا الفاظ امس متعلق تو ایت بوزیو تی۔ نا تو فاطمہ، نا تو زینب، نا تو خدیجہ کی بنی مثال، نا تو فاطمہ، نا تو زینب، نہ تو خدیجہ کی بنی مثال، تیرے لفظوں سے لگتا ہے تو رہنا رضوی کی ہے کوئی چال۔ باقی دوستو، اگر ویڈیو آو پسند تو ویڈیو کرزیو لائک، تو بیٚیہِ کٔرزیو چینل سبسکرائب، تو أسۍ ملو بیٚیِس نٔیِس ویڈیوس منٛز۔ توٚتانۍ اللہ حافظ۔